عزت زندگی دِنہٕ وول تہِ پروردگار، ذلت زندگی دِنہٕ وول تہِ پروردگار۔ نہ چھُ کارا کوٗلی میٹر کران، نہ چھُ کارا کوٗلی عزت دِوان، نہ چھُ دستار عزت دِوان، نہ چھُ صدر تہٕ کوٹھ عزت دِوان، نہ چھِ ژھیٚنمٕتۍ پلوو سۭتۍ چٲنِس عزتس کمی گژھان۔ نہ، نہ، آز چھُ اسہِ اندر یہِ لبنہٕ یِوان اکثر۔ دِنہٕ پتہٕ چھِ أسۍ احسان جُٹلاوان، نہ حظ، مے دیُتُس نہ، نہ حظ، یہِ پکہِ ہا یوٗت برونٛٹھ اگر نہٕ اسے مدد، اگر نہٕ مدد کرییوس۔ تیٚلہِ کیٛاہ گوٚو؟ مۄکلیو۔ سورُے کوٚرُے ضایع پروردگارن۔ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ کنہِ پٮ۪ٹھ روٗد چھُ پٮ۪وان، اتھ چھنہٕ رب روزان کِہیٖنۍ، یِتھٕے پٲٹھۍ چھُ أمۍ سُنٛد عملہٕ مۄکلان۔ ترٛیٚیِم کوٚرُکھ بیان سُہ تاجر، ییٚمۍ تجارت کوٚر مگر قسم ہٲے ہٲے۔ گۄڈٕ دپان 1200، ہاوان قسم 500۔ پتہٕ واتان 1000، ہاوان بیٚیہِ زٕ ژور قسم۔ پتہٕ واتان 800، لاسٹس واتان 200 پٮ۪ٹھ۔ تیٖتِس کالس آسان 48 قسم کٔرمٕتۍ۔ نہ کرٮ۪س پاک پروردگار، نہ نظرِ رحمت پروردگار، ہاں؟ نہ کرٮ۪س کلام پروردگار۔ ییٚتہِ حظ بانگ پران ہۄتھ مسجد، یتھ مسجد، بیٚیِس مسجد، مگر یِمن نہ چھنہٕ بانگ تگان پرٕنۍ۔ مگر مےٚ چھُ سوال اکھ، کانٛہہ چھا یُس پتہٕ بانگ پرِ یتھ مسجد؟ مےٚ چھُنہٕ باسان بانگ پرِ وۄنۍ ییٚتہِ کانٛہہ۔ اگر نہٕ سون عبدالسلام صُبحٲے بانگ پرِ، غلام محمد بانگ پرِ، بیٛاکھ غلام محمد بانگ پرِ، مےٚ چھُنہٕ باسان مسجد گژھِ اذان کینٛہہ ٹایمس پٮ۪ٹھ۔ گژھیا؟ نہ، اذان گژھِ نہٕ ٹایمس پٮ۪ٹھ۔ واللہ، یہِ چھُ ٹر ونان کانٛہہ، یہِ چھُ ٹر ونان، دپان نہ حظ، یِمن چھنہٕ اذانٕے تگان پرٕنۍ، یِم مہٕ پرنٲیُکھ اذان۔ پوٚز چھُ، یِمن چھنہٕ تگان پرٕنۍ، یِم چھِ بانگہِ منٛز واریاہ زیادٕ غلطی کران۔ مگر أنِہُن کانٛہہ یُس بانگ پرِوٕ مسجدن، مےٚ چھُنہٕ باسان مسجدن پرِوٕ بانگ کانٛہہ۔ یِمن مسجدن روزِنو دروازٕ بنٛدٕے، کٕہٕنۍ پرِوٕ نہٕ اذان۔ اگر نہٕ یِم بُزرگ تہِ اذان، یِم چھِ وۄنۍ کٲشِر پٲٹھی سۄ اورٕ یورٕ اَڑگڑٕے مَڑگڑٕے تہٕ پران چھِ۔ اگر أسۍ پرٛارو نا قارین، یِم ییٚتہِ محلس منٛز چھِ رٕژ اذان پران، مےٚ چھُنہٕ باسان تِم کیٛاہ وۄتھنو صُبحٲے نِندرِ۔ تِم پرنو نہٕ اذانہ وذانہ کٕہٕنۍ۔ پتہٕ چھو پران کیٛاہ؟ پتہٕ چھو اذان ورٲیی نماز پرنہِ۔ یہِ چھُ یِمنٕے بُزرگن مُبارک۔ یِم بُزرگ وُنہِ چھِو اذان مسجدن۔ جلد ییٚلہِ یِم بُزرگ، یِمن کٔرِن پروردگار عزتس ہُرٮ۪ر، عمرِ ہُرٮ۪ر، برکت کرنکھ پروردگار، صحت تھٲینکھ پروردگار۔ ییٚلہِ یِم ییٚمہِ دُنیا نیرن نا، اسہِ ما چھِ کرایس پٮ۪ٹھ اذان تہِ تھاوٕنۍ؟ مؤذن چھُ اسہِ کرایس پٮ۪ٹھ پتہٕ تھاوُن۔ تٔمِس چھُ باضٲبطہٕ طور تنخواہ تھاوُن، یتھ حظ پٔرزِ وۄنۍ وقتی طور وقتس نماز، ییٚتہِ آسِوٕ نہٕ اذان خٲطرٕ تہِ۔ إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا، من سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الناس، اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، يقول الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، بعد أعوذ بالله من الشيطان الرجيم: ولله العزة ولرسوله وللمؤمنين ولكن المنافقين لا يعلمون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم اعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. يا شافي الأمراض، اشف أمراضنا. يا شافي الأمراض، اشف أمراضنا. يا حلال المشكلات، حل كل مشكلاتنا. اللهم اشفنا فإنك خير الشافين. اللهم ارحمنا فإنك خير الراحمين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. اللهم آتنا خير الدنيا وخير يوم الآخرة، واصرف عنا جميع شر الدنيا وشر يوم الآخرة. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المسلمين. ربنا لا تسلط علينا من لا يرحمنا. اللهم إني أسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. چھُ قۄدرت چٲنی آگاہ ذرٕ ذرس منٛز۔ چھُ قۄدرت چٲنی آگاہ ذرٕ ذرس منٛز۔ نبس منٛز پاتھلِس خۄشکو ترس منٛز۔ نبس منٛز پاتھلِس منٛز خۄشکو ترس منٛز۔ کٔمِس کیٛاہ دِ، کٔمِس کیٛاہ نِکھ ژٕ زانان۔ کٔمِس کیٛاہ دیُن، کٔمِس کیٛاہ نیُن ژٕ زانان۔ تھوٚوُتھ حِکمت بٔرِتھ خٲرو شرس منٛز۔ تھوٚوُتھ حِکمت بٔرِتھ خٲرو شرس منٛز۔ اکھا روٗد حٲدِثن اندر تہِ محفوٗظ۔ اکھا روٗد حٲدِثن اندر تہِ محفوٗظ۔ بیٚیِس موتُک ملک سوٗزُتھ گرس منٛز۔ بیٚیِس موتُک ملک سوٗزُتھ گرس منٛز۔ أکِس چھُ تنگ دستی نال وولمُت۔ أکِس چھُ تنگ دستی نال وولمُت۔ بیٚیِس گوٚمُت چھُ گۄتہٕ سیٖمو زرس منٛز۔ ابتداہس اندر سٲری تعریف، تمہیدات، بزرگی، برتری خالق کائناتس حق۔ لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کِس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ کائناتس اندر یۄس زندگی انسانس عطا کٔرمٕژ پروردگارن، یہِ زندگی گُزارنہٕ خٲطرٕ چھِ کینٛہہ چیٖز لازم ملزوم، یِمو ورٲے زندگی چھِ زبردست مُشکِل گُزارٕنۍ۔ البتہ کینٛہہ چیٖز یِم ہرگاہ آسن، یہِ چھُ واریاہ رٕژر انسان سٕنٛدِ خٲطرٕ۔ البتہ اگر نہٕ آسن، تیٚلہِ تہِ چھُ مُشکِل زندگی گُزارٕنۍ، مگر زندگی تہِ گُزارِ انسان۔ یتھ تۄہہِ انگریزی سُہ محاورٕ آسہِ بوٗزمُت، when wealth is lost, something is lost. ییٚلہِ انسانس دولت چھِ راوان، تھوڑا چھُ باسان، ہے، رٲو کیٛاہ تام۔ مگر when health is lost, ییٚلہِ صحت چھُ راوان، ییٚلہِ دولت چھُ راوان، دپان کینٛہہ روو نہٕ۔ مگر ییٚلہِ صحت چھُ راوان، دپان کیٛاہ تام روو۔ مگر ییٚلہِ عزت چھُ راوان، سورُے چھُ راوان۔ بوٚڑ چیٖز چھُ کائناتس اندر زندگی پننِس معاشرس اندر گُزارنہٕ خٲطرٕ عزتٕچ ضروٗرت۔ تیٖژاہ چھنہٕ شاہن ہٕنٛز ضروٗرت، تیٖژاہ چھنہٕ ہوہٕچ تہٕ تریشہِ ہٕنٛز ضروٗرت، ییٖژاہ أکِس انسانس چھِ عزتٕچ ضروٗرت۔ عزت ورٲے ہیٚکہِ نہٕ معاشرس اندر زندگی گُزٲرِتھ انسان۔ مگر یہِ عزت کتہِ چھُ کائناتس اندر میلان؟ پرٛٮ۪تھ کٲنٛسہِ چھُ آسان پننہِ جایہِ یہِ تمنا، سُہ لۄکُٹ ٲسۍتن، بوٚڑ ٲسۍتن، أمیٖر ٲسۍتن، غریٖب ٲسۍتن، لۄکٹہِ پایہِ ٲسۍتن، بڑِ پایہِ ٲسۍتن، بہٕ گوٚژھُس پننِس معاشرس اندر آسُن ویل ریسپیکٹڈ، بہٕ گوٚژھُس عزت دار زندگی گُزارُن۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ تمنا۔ سُہ ہیٚکہِ نہٕ کانٛہہ ٲسِتھ ییٚمِس نہٕ یہِ تمنا آسہِ۔ مےٚ گوٚژھ پننِس معاشرس اندر عزت میلُن، وقار میلُن، بلندی میلٕنۍ۔ بہرحال، قرآن مجید چھُ بیان کران، دپان، یہِ عزت کتہِ؟ قل، فرماوُکھ حض یا رسول اللہ صلی اللہ علیہ وسلم، اللہم مالک الملک، اے بادشاہن ہٕنٛدۍ بادشاہ پروردگارا، تؤتی الملک من تشاء وتنزع الملک ممن تشاء۔ ییٚمِس یژھان چھُکھ، تٔمِس چھُکھ بادشاہیت عطا کران۔ ییٚمِس یژھان چھُکھ، تٔمِس چھُکھ بادشاہیت پٮ۪ٹھ بۄن والان۔ ییٚمِس یژھان چھُکھ، تٔمِس چھُکھ مقام تہٕ مرتب دِوان، بلندی دِوان، وقار دِوان، عزتُک دستار گنٛڈان۔ ییٚمِس یژھان چھُکھ، تٔمِس چھُکھ زٔمیٖنس پٮ۪ٹھ دب دِوان۔ تٔمِس چھُنہٕ بۄنہٕ کَنہِ ہٮ۪کان کانٛہہ تھوٚد تُلِتھ۔ دُنیا گٔژھتن جمع۔ اور وتعز من تشاء وتذل من تشاء۔ ییٚمِس یژھان چھُکھ پروردگارا عزتٕچ زندگی چھِیَس دِوان، ییٚمِس یژھان چھُکھ ذلتٕچ زندگی چھِیَس کران عطا۔ اَسہِ دِیِن سارنٕے نجات پروردگار، اَسہِ دِیِن عزتٕچ زندگی پروردگار، سانٮ۪ن والدینن دِیِن عزتٕچ زندگی پروردگار، سانٮ۪ن احباب و اقاربن دِیِن عزتٕچ زندگی پروردگار، سٲنِس ذُریتس، سانٮ۪ن اولادن دِیِن عزتٕچ زندگی پروردگار۔ آمین یا رب العالمین۔ اور بیدک الخیر، یہِ سورُے خٲر چھُ در دست حضرت اللہ جل شانہ و جل ذکرہ۔ کیازِ؟ انک علی کل شیء قدیر۔ کیازِ یہِ چھُ سُہ پروردگار ییٚمِس پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ چھُ قۄدرت، یُس قۄدرت تھاون وول پروردگار، مقام دِنہٕ وول، مرتب دِنہٕ وول، بلندی دِنہٕ وول تہِ پروردگار، ذلت دِنہٕ وول تہٕ رسوا کرن وول تہِ پروردگار۔ دُنیہُک کانٛہہ انسان نہ ہیٚکہِ عزت دِتھ، نہ ہیٚکہِ ذلت دِتھ، نہ ہیٚکہِ بادشاہت دِتھ، نہ ہیٚکہِ بۄن وٲلِتھ۔ بادشاہت دِنہٕ وول تہِ چھُے پروردگار، بادشاہت پٮ۪ٹھ بۄن والن وول تہِ پروردگار، عزت زندگی دِنہٕ وول تہِ پروردگار، ذلت زندگی دِنہٕ وول تہِ پروردگار۔ نہ چھُ کارا کوٗلی میٹر کران، نہ چھُ کارا کوٗلی عزت دِوان، نہ چھُ دستار عزت دِوان، نہ چھُ صدر تہٕ کوٹھ عزت دِوان، نہ چھِ ژھیٚنمٕتۍ پلوو سۭتۍ چٲنِس عزتس کمی گژھان۔ نہ، نہ۔ مسلمانو، ییٚمہِ ساتن فاروق اعظم رضی اللہ تعالیٰ عنہ درٛاو سوارِ پٮ۪ٹھ سوار، سۭتۍ چھُ پنُن غلام، دوٚپُن، "از کر بیت المقدس فتح، مےٚ چھِ نصرانٮ۪ن سۭتۍ کرٕنۍ کتھ باتھ۔" درٛاو، رخت صفرا گوٚنٛڈُکھ، سوٲریا کٔرٕکھ تیار، امہِ پتہٕ چھُ تیار نیرنہٕ خٲطرٕ۔ یارو دِژ نظرا۔ دوٚپُکھ، "امیر المومنین، پوٚز چھُ تُہۍ گٔژھِو، تُہۍ کٔرِو تِمن سۭتۍ کتھ باتھ، مگر قمیٖض مبارک یُس جُبہٕ چھُ لٲگِتھ، اتھ چھِ 13 پیوند، یہِ کٔرِو چینج، یہِ بدلٲیِو۔ نہ حض تِمن سۭتۍ گژھکھا، تِم چھِ وٕچھان ٹاٹھ باٹھ، تِم چھِ وٕچھان ظٲہِری، تِم کتہِ وٕچھن تُہُنٛد بٲطِن؟ تِم وٕچھن تُہُنٛد ظٲہِر، تِم وٕچھن أمِس چھِ پلو ژھیٚنمٕتۍ، تِم کرنو نہٕ تۄہہِ سۭتۍ کلام، تِمن پیٚیہِ نہٕ پریشر۔" ہاں؟ یِتھ پٲٹھۍ نہ اَسہِ از فِکرِ تران، أسۍ چھِ دپان، ییٚتہِ چھُ از کارا کوٗلی ویلیو، ییٚتہِ چھُ از ظٲہری ٹھاٹھ باٹھس ویلیو، ییٚتہِ چھُنہٕ از تقواہس ویلیو کینٛہہ، ییٚتہِ چھُنہٕ از تہجدس ویلیو کینٛہہ، ییٚتہِ چھُنہٕ آز پانٛژن نٮ۪مازن ویلیو کینٛہہ۔ ییٚتہِ چھُ معاشرس اندر تٔمۍ سٕے ویلیو، ییٚمِس کاراکولی، ییٚمِس دستار، ییٚمِس صدر، ییٚمِس کوٹھ، ییٚمِس پینٹ شرٹ، ییٚمِس پلین شیو۔ أمِس چھُ کیٛاہ مقام؟ داڑِ وٲلِس دَپان، نہ حظ، یہِ گوٚو سایڈس، أمِس کیٛاہ چھُ؟ أمِس چھُنہٕ مقام۔ مگر وٕچھِو، تِمن کیٛاہ اوس کامیٲبی ہُنٛد راز۔ دوٚپُس، یہِ بدلاو، تِم چھِ ظٲہِر وٕچھان۔ ژےٚ چھُے گژھُن تِمن تتھ قومس کُن، تِم چھِنہٕ یِم چیٖز ماننہٕ خٲطرٕ تیار۔ فاروق اعظم رضی اللہ تعالیٰ عنہ در زبان دوٚپنس، اے یِم ونن والیو، مےٚ یہِ کلام ونن والیو، جُبس چھُ ترٛواہ پیوند، بوٗزِو، نحن قوم عاهدنا الله بالإسلام۔ أسۍ چھِ سُہ قوم یتھ قومس پروردگارن کوٚر عزت عطا، مقام عطا، مرتبہ عطا، مگر وجہ بنیو اسلام۔ پلو چھُنہٕ مقام تہٕ مرتبہ، تیٚلہِ اوس قارونس واریاہ زیادٕ دولت، تیٚلہِ اوس ابو جہلس واریاہ زیادٕ اصل دولت، تیٚلہِ ٲسۍ ابو لہبس ونان ابو لہب۔ لہب گوٚو وۄزجار، ابو لہب گوٚو وۄزجارُک بب۔ اگر شکل صورت آسہِ ہا عزت تہٕ مقام، تیٚلہِ گوٚژھ گۄڈٕنیُک مقام آسُن ابو لہبس شکلہِ طور، مگر مقام تہٕ مرتبہ چھُ بلال رضی اللہ تعالیٰ عنہس۔ تٔمِس غلام ابن غلام ابن غلام۔ أمِس چھُ مقام۔ وہ جو خود نہ تھے راہ پہ، اوروں کے ہادی بن گئے، وہ کیا نظر تھی جس نے مردوں کو مسیحا کر دیا۔ چھُ کائناتس اندر عزت کتہِ میلان؟ اسلام سۭتۍ، دین سۭتۍ۔ تی کرن قرآن مجید تہِ بیان، اگر عزت چھُکھ یژھان، مقام چھُکھ یژھان، مرتبہ چھُکھ یژھان، از تہِ یتھ دورس اندر تہِ، تیٚلہِ چھُ ضروٗرت چانہِ خٲطرٕ۔ سورہ فاطر، رب کرن بیان، من كان يريد العزة فلله العزة جميعا۔ یُس تۄہہِ اندر عزت یژھان، مقام یژھان، مرتبہ یژھان، بلندی یژھان، تہنٛدِ خٲطرٕ چھُ یہِ چیٖز ضروٗری زانُن، فلله العزة جميعا۔ عزت چھُ سورُے اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ عزت نہٕ کٲنٛسہِ تام کینٛہہ۔ کانٛہہ ہیٚکی نہٕ دُنیاہَس اندر عزت دِتھ کینٛہہ۔ ییٚلہِ ژٕ دَپَکھ، فلٲنۍ دِیَم عزت، فلٲنۍ دِیَم عزت تہٕ مقام، یہِ چھُنہٕ اَتھ تامَتھ۔ یہِ چھُنہٕ اَتھ تامَتھ عزت دیُن۔ عزت چھُ اللہ تعالیٰ ییٚمِس دی تہٕ تٔمِسٕے۔ یہِ چھُنہٕ پانَس تام اِنسانَس کینٛہہ۔ این سعادت بزور بازو نیست۔ یہِ چھُنہٕ طاقتَس تام کینٛہہ۔ ہاں، یہِ چھُنہٕ دولتَس تام کینٛہہ۔ یہِ چھُنہٕ بدلِس چیٖزَس تام کینٛہہ۔ یہِ ہیٚککھ نہٕ ژٕ کُنہِ جایہِ لٔگِتھ۔ یہِ چھُ صرف اطاعتس اندر تہٕ فرمان بردٲری اندر۔ بہٕ تہِ کرن پروردگار بیان۔ ایمان کامل چھُ امہِ خٲطرٕ ضروٗری۔ اگر ژٕ کائناتس اندر یژھان چھُکھ عزت حٲصِل کرُن، تیٚلہِ چھُ امہِ خٲطرٕ ضروٗری ایمان۔ ژٕ گوٚژھکھ با ایمان آسُن، فرمان بردار آسُن، وفادار اللہ، وفادار محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیٚلہِ چھُ چانہِ خٲطرٕ مقام تہٕ مرتبہ بلندی۔ یہِ کوٚرُے نہٕ مےٚ بیان، یہِ چھُے بیان کران قرآن مجید۔ سورہ منافقونس اندر رب کران بیان۔ ولله العزة ولرسوله وللمؤمنين ولكن المنافقين لا يعلمون۔ بے شک عزت چھُ اللہ تعالیٰ سٕنٛدِ خٲطرٕ، عزت چھُ ولرسولہ، تٔمۍ سٕنٛدِس رسول سٕنٛدِ خٲطرٕ، وللمؤمنين، بیٚیہِ چھُ عزت مومنن، مقام مومنن، مرتبہ مومنن، بلندی مومنن، مگر ولكن المنافقين لا يعلمون۔ مگر منافق نہ حض چھِ یہِ چیٖز زاننٕے یا رسول اللہ، منافقن چھے نہٕ یہِ چیٖز معلوٗمٕے یا رسول اللہ۔ منافقن چھُ باسان أسۍ روزو ہورٕ تہِ تہٕ یورٕ تہِ، عزت روزِ برقرار۔ نہ نہ، امہِ سۭتۍ چھُے نہٕ عزت، امہِ سۭتۍ چھے رسوٲیی، امہِ سۭتۍ دِیی رسوا کٔرِتھ پروردگار۔ اگر ایمان چھُے ضروٗرت، اگر مقام تہٕ مرتبہ چھُے ضروٗرت، تیٚلہِ بن وفادار اللہ، تیٚلہِ بن وفادار محمد رسول اللہ صلی اللہ علیہ۔ از چھا اتھ چیٖزس پٮ۪ٹھ چھا أسۍ عزت از ژٕ تہٕ بہٕ ژھانڈان؟ نہ نہ، اسہِ چھُنہٕ عزتُک سامان باسان ایمان کینٛہہ۔ اسہِ چھُ عزت باسان بدل بدل چیٖزن اندر، أسۍ ژٕ تہٕ بہٕ تلاش کران عزت۔ ییٚتہِ نہٕ قیامتہٕ کِس صُبحس تام ژےٚ عزت میلہِ، اتہِ میلی نہٕ عزت۔ عزت چھُیی نہٕ یِمن چیٖزن اندر، عزت چھُ ایمانس اندر، فرمان بردٲری اندر۔ اور دوٚیِم چیٖز، سیدنا عبداللہ بن عمر رضی اللہ تعالیٰ عنہما کرن بیان، دپان بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، بعثت بالسیف حتی یعبد اللہ لا شریک لہ۔ بہٕ چھُس کائناتس اندر آمُت قیامتہٕ کِس صُبحس تام تلوار ہٮ۪تھ مبعوث کرنہٕ۔ قیامتہٕ کِس صُبحس تام چھُس بہٕ آمُت تلوار ہٮ۪تھ مبعوث کرنہٕ، ییٚمہِ چیٖزٕ خٲطرٕ لا شریٖک زٲنِتھ کرو عبادت پروردگارس۔ شرکس خلاف چھُ مےٚ تلوار قیامتہٕ کِس صُبحس تام، یوٚتس تام نہٕ کُنِس خدایس یی عبادت کرنہٕ۔ اور سۭتی کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلم، وجعل رزقی تحت ظل رمحی۔ یُس رزق کائناتس اندر آمُت چھُ میون دِنہٕ، میون رزق تہِ آمُت تلوارن ہٕنٛدِس سایس تل دِنہٕ۔ کوٚر بیان محمد عربی صلی اللہ علیہ وسلمن۔ اور ییٚمہِ ساتن میٲنۍ اُمت میٲنۍ کرِ مخالفت، ییٚلہِ امہِ نٮ۪بر نیرِ میٲنۍ اُمت، ییٚلہِ مخالفت کرِ میانٮ۪ن حُکمن، میانٮ۪ن اطاعتن، بنہِ نافرمٲنی کرن واجٮ۪ن میٲنۍ اُمت، تِم زٲنِن، تِم زٲنِن، تِمن گژھِ ذلت تہٕ مسکنت۔ اور من تشبہ بقوم فہو منہم، ییٚمہِ قومٕچ تِم پتہٕ مشابہت کرن، تِمنٕے سۭتۍ تُلکھ پروردگار۔ از چھا نظرِ گژھان اطاعت تہٕ فرمان بردٲری؟ ییٚلہِ یِم میٲنۍ نافرمٲنی کرن، ییٚلہِ یِم میٲنۍ مخالفت کرن، اسہِ آیو بیان کرنہٕ خلوف الیہود و نصارا، یہودین تہٕ نصرانین کٔرزیو مخالفت، مگر أسۍ چھِ سُہ قوم یِمو پننِسٕے پیغمبرس کٔر مخالفت، یِم پننِسٕے پیغمبر صلی اللہ علیہ وسلمس اپوزٹ چھِ کھڑا۔ وننہٕ چھُ آمُت اکھ چیٖز، کران چھُ بدل چیٖز۔ بیان چھُ آمُت اکھ چیٖز کرنہٕ، أسۍ چھِ تتھ اپوزٹ کران۔ اسہِ اوس اپوزٹ کرُن یہودین تہٕ نصرانین، اسہِ کوٚر اپوزٹ اسلامس۔ تیٚلہِ سا ہاو مےٚ کتٮ۪ن چھُ گژھان سانہِ خوشی منٛز اسلام نظرِ؟ سانہِ خوشی، سانہِ خاندرس اندر اسلامس مخٲلف، سانہِ غمی اندر، سٲنِس تعزیہس اندر اسلامس مخٲلف، سٲنِس کھٮ۪نس چٮ۪نس اندر اسلامس مخٲلف، سٲنِس لاگنس اندر اسلامس مخٲلف، سٲنِس وۄتھنس بیہنس اندر، کھٮ۪نس چٮ۪نس اندر اسلامس مخٲلف۔ أسۍ کتٮ۪ن چھِ اطاعت کران؟ أسۍ کتٮ۪ن چھِ فرمان بردٲری کران رسول اکرم صلی اللہ علیہ وسلمس؟ یُس یتھ قومس سۭتۍ مشابہت کرِ، تِمنٕے سۭتۍ تُلہِ ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ بیٚیہِ کتہِ چھُ عزت، بیٚیہِ کتہِ چھُ مقام، بیٚیہِ کتہِ چھُ مرتب؟ ایمان تہٕ عملِ صالح کرنہٕ پتن قرآن و حدیثُک علم حٲصِل کرنس اندر بیان کوٚر قرآن مجیدن۔ رب کرن بیان، یرفع اللہ الذین آمنوا منکم والذین اوتوا العلم درجات۔ پروردگارن چھُ مقام تھوٚد تُلمُت، رفع کوٚرمُت، بلند کوٚرمُت ایمان والٮ۪ن، بیٚیہِ تِمن یِمو علم کوٚر حٲصِل، یِمن چھِ اللہ تعالیٰ سٕنٛز درجات، بلندی، مقام، مرتب۔ یہِ چھِو تُہۍ از تہِ وٕچھان پننیو نظرو اندر تہِ۔ ییٚمِس یوٗت علم، تٔمِس چھُ تیوٗتاہ مقام، تٔمِس چھُ تیوٗت عزت، تٔمِس چھُ تیوٗت مرتبہٕ۔ اَتھ چھُ رب کران، یہِ ما چھُ ژےٚ تہٕ مےٚ تام؟ یہِ چھُ رب کران بیان، دپان، مےٚ چھُ پروردگارن کوٚرمُت بیان، والذین اوتوا العلم درجات واللہ بما تعملون خبیر۔ سورہ مجادلہ اندر ایمان والٮ۪ن، امہِ پتن تِمن یِم اہل علم، اہل علمن چھُ پروردگارن کوٚرمُت درجاتن اندر بلندی۔ یِہُنٛد مقام چھُ ہیوٚر، یِہُنٛد مرتبہٕ چھُ بلند، یِمن چھُ مقام تہٕ مرتبہٕ دِوان پروردگار۔ مگر ییٚلہِ سٲنِس معاشرس اندر اسہِ چھا اتھ چیٖزس مقام؟ اسہِ دیُتا اتھ چیٖزس ویلیو پننِس معاشرس اندر؟ کِنہٕ اسہِ زون ساروی کھۄتہٕ کمزور تریٖن یِہوٚے عٲلمٕے؟ أمۍ سٕے وٕچھ گٹیا نظرو، أمۍ سٕے کوٚر مقامس تہٕ مرتبس سُہ حملہٕ، أمۍ سُنٛدُے عزت گٹو، أمِس دیُت نہٕ مقام۔ نتہٕ چھُ قرآن دپان، أمۍ سۭتۍ دیُت مےٚ مقام، أمۍ سۭتۍ دیُت مےٚ مرتبہٕ۔ ژےٚ تہٕ مےٚ دیُت اتھ اپوزِٹ، اسہِ دیُت نہٕ علمس کینٛہہ۔ اسہِ دوٚپ، نہ حض، علم گوٚو ہُہ، ڈاکٹر، انجینئر، سُہ تہِ چھُ علم، سُہ تہِ چھُ ضروٗری۔ البتہ گۄڈٕنیُک علم تہٕ گۄڈٕنیُک عٲلِم چھُ سُے، ییٚمِس قرآن و سُنتُک علم، ییٚمِس فرٲیضن تہٕ سُنن ہُنٛد علم۔ أمِس چھُ مقام تہٕ مرتبہٕ دِوان ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ بیٚیہِ کٔمِس عزت؟ بیٚیہِ کٔمِس مقام تہٕ مرتبہٕ؟ قرآن کران بیان، یا ایھا الناس، کائناتس اندر روزن والیو لوٗکو، انا خلقناکم من ذکر و انثیٰ، مےٚ کٔرمو أکسٕے مردس تہٕ خاتوٗن نِش پٲدٕ۔ مےٚ کٔرمو أکسٕے مردس تہٕ خاتوٗن نِش تُہۍ پٲدٕ۔ وجعلناکم شعوبا و قبائل۔ امہِ پتہٕ بنٲیِم ونڈٕ، امہِ پتہٕ بنٲیِم قبیٖل۔ کمہِ موٗجوٗب بنووُم؟ لتعارفوا، تُہۍ پرزنٲیِو پانہٕ ؤنۍ، تۄہہِ گژھِ پانہٕ ؤنۍ پہچان۔ نتہٕ چھِو سٲری تُہۍ أکسٕے مٲلِس تہٕ ماجہِ ہٕنٛدۍ اولاد، تُہۍ حض چھِو بارٕنۍ پانہٕ ؤنۍ، تُہۍ حض چھِو أکسٕے مٲلِس تہٕ ماجہِ نِش آمٕتۍ پٲدٕ کرنہٕ۔ پتہٕ چھا کانٛہہ کرٛیٚہنہِ ژمہِ ہُنٛد یا سفید ژمہِ ہُنٛد، کانٛہہ امیر تہٕ غریٖب، مگر تُہۍ سٲری چھِو بارٕنۍ، تُہۍ سٲری چھِو۔ مےٚ کیٛازِ بنوو تیٚلہِ یہِ ونڈٕ تہٕ باقٕے چیٖز؟ یہِ بنوو مےٚ امہِ موٗجوٗب، لتعارفوا، تُہۍ پرزنٲیِو پانہٕ ؤنۍ۔ اکھ أکِس پٮ۪ٹھ دباو ترٛاونہٕ موٗجوٗب نہٕ۔ مقام تہٕ مرتبہٕ کٔمِس؟ ان اکرمکم عند اللہ اتقاکم۔ تۄہہِ منٛز چھُ سُہ عزتہٕ وول، تۄہہِ منٛز چھُ مقام تہٕ مرتبہٕ وول سُہ، ییٚمِس تقویٰ، ییٚمِس پرہیزگٲری، یُس رۄبس کھوژن وول۔ پرہیز کتھ؟ ہاں؟ پرہیز کتھ؟ کتھ حض؟ تیلس سا؟ گٮ۪وس سا؟ بڑٕ مازس سا؟ کتھ چھُ پرہیز؟ اسہِ ما ووٚنکھٕے زانٛہہ پرہیز کتھ؟ نتہٕ اوس اسہِ اسلامن کوٚرمُت واضح بیان، ژےٚ کتھ چھُے پرہیز؟ ژےٚ ما ووٚنُتھ ڈاکٹر سُنٛد پرہیز؟ بہٕ چھُس نہٕ انکار کران۔ ڈاکٹر ونہِ پرہیز چھُ کُنہِ چیٖزس، پرہیز چھُ کرُن۔ مگر ییٚلہِ قرآن ونہِ کُنہِ چیٖزس چھُ پرہیز، یہِ پرہیز چھُنہٕ کرُن، دپان نہ حض، ولہٕ حض سہلٕے، برونٛٹھس کرو۔ نہ، برونٛٹھس تام آسکھا زندٕ؟ پرہیز چھُ کوٚرمُت قرآنِ مجیدن تہِ بیان، تیٚلے بنکھ پرہیزگار، ییٚلہِ گۄڈٕ پرہیزٕے بنکھ کرن وول۔ میانہِ ماجہِ کوٚرا پرہیز، میانہِ بیٚنہِ کوٚرا پرہیز، میٲنۍ بٲے کوٚرا پرہیز، میٲنۍ مٲلۍ کوٚرا پرہیز؟ أسۍ بنے پرہیز کرن وٲلۍ تِمن کامٮ۪ن، یِمن پرہیز کرُن کوٚر اَسہِ بیان قرآنِ مجیدن تہٕ محمد رسول اللہ صلی اللہ علیہ۔ کِنہٕ أسۍ بنے تہِ سورُے کرن وٲلۍ یتھ أسۍ پرہیز اوس کرنہٕ آمُت؟ کتٮ۪ن چھُ اَسہِ باسان أسۍ چھِ پرہیزگارن ہٕنٛز جماعت؟ اَسہِ چھُ سورُے یَلَے، اَسہِ نَے کٕہٕنۍ چیٖز بنٛد۔ اَسے شراب تہِ یَلَے، اَسے چرس تہِ یَلَے، اَسے تموک تہِ یَلَے، اَسے سگریٹ تہِ یَلَے، گۄڈو بۄن یزار تہِ یَلَے، ہاں؟ دٲڑ کاسٕنۍ تہِ یَلَے، بے پردٕ سانہِ ماجہِ گٮ۪وُن تہِ یَلَے، بے پردگی تہِ یَلَے، بے حیٲیی تہِ یَلَے، سورُے کینٛہہ یَلَے۔ اَسہِ کَتٮ۪ن چھُ پرہیز؟ اَسہِ کَتہِ کوٚر سُہ پرہیز یَتھ اَسہِ پرہیزگارس پروردگارن دوٚپ، أمِس چھُ مقام تہٕ مرتبہٕ؟ أسۍ چھِ اَمہِ پرہیز ورٲیی مقام تہٕ مرتبہٕ۔ گۄڈٕ چھُ پرہیز کرُن، پتہٕ چھُ پروردگار دپان، "ان اکرمکم عند اللہ اتقاکم"۔ تۄہہِ منٛز چھُ مقام تہٕ مرتبہٕ بلندی تٔمِس، ییٚمِس تقویٰ، ییٚمِس پرہیزگٲری۔ پرہیزگٲری چھنہٕ کُنے مقام تہٕ مرتبہٕ ژھانڈنہِ درٛامٕتۍ۔ یہِ میلہِ نہٕ قطعی طور۔ این خیال از تو محال است و جنون۔ یہِ گوٚو پاگل پن۔ یُس امہِ ورٲیی مقام تہٕ مرتبہٕ نہ، اتھ چھُ ضروٗری۔ اوے کوٚر بیان سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ دپان، مےٚ کوٚر بیان، یا رسول اللہ صلی اللہ علیہ وسلم، من اکرم الناس؟ لُکو اندر کُس حض زیادٕ اتھ معاملس اندر قریب ترین، شریف کُس حض؟ شریف کُس؟ ہے، کُس دوٚپُکھ شریف کٔشیٖرِ منٛز؟ ییٚتہِ چھُ شریف فکرِ تران، شریف کُس گوٚو تہٕ کمیٖن کُس گوٚو۔ اَسہِ تُل یہِ شرافت تہِ کتھ پٮ۪ٹھ؟ دُنیٲیی چیٖزن پٮ۪ٹھ۔ اَسہِ ییٚلہِ کُنہِ جایہِ وٕچھ دولت منٛد، دوٚپُن، یہِ گٔے شرافت، گٔے یِہوٚے۔ دولت چھِ، مکانہ چھُ، دولتہ چھِ، گاڑِ چھِ، یہِ گٔے شرافت، یہِ گٔے شرافت۔ غریٖب چھُ، اگر یہِ ٲسۍتن کوٗتاہ تہِ شریف، یہِ چھُ توتہِ کمیٖنٕے۔ أمِس یی نہٕ شرافتٕچ ٹکٹ لگاونہٕ، أمِس کتہِ لگایہِ؟ أمِس کُس لگایہِ؟ دپان، یِم گٔے ساروی کھۄتہٕ کمیٖن۔ ییٚتہِ کوٚرُکھ یہِ ذات پاتس پٮ۪ٹھ، یہِ بنووُکھ ذاتس پٮ۪ٹھ۔ یہِ گوٚو اکھ ذات، یہِ گٔے شریف، یہِ گٔے بیٛاکھ ذات، یہِ گٔے کمیٖن۔ یہِ گٔے کمیٖن۔ تِمن ییٚلہِ ٹیگٕے یِہوٚے لوٚگ، تِم چھِ تی کران وۄنۍ۔ أسۍ چھِ ٹیگ لگاوان، اَسہِ توٚگ ٹیگ لگاوُن، اَسہِ تٔج نہٕ اصلاح کرٕنۍ کینٛہہ، اَسہِ توٚگ نہٕ سمجھاوُن بیٛاکھ کینٛہہ، ٹیگ توٚگ اَسہِ اصل پٲٹھۍ لگاوُن۔ یُس اکہِ لٹہِ بدنام گوٚو، سُہ گوٚو بدنام، سُہ چھُنہٕ پتہٕ واپس یِوان کینٛہہ، سُہ چھُنہٕ پتہٕ واپس یِوان۔ اَسہِ چھُکھ تی کوٚرمُت، اَسہِ دیُت ٹیگ دٲرِتھ أکِس کمیونٹی، بیٚیِس کمیونٹی، بیٚیِس کمیونٹی، تِم چھِ تی کران وۄنۍ، تِم یِن نہٕ تَمہِ نِش واپس کینٛہہ۔ یوٚتَس تام یہِ ٹیگ ہٹاونہٕ، یوٚتَس تام یہِ ٹیگ ہٹاونہٕ یہِ۔ اَسہِ کَتہِ توٚگ اصلاح کَرُن؟ اَتہِ ٲسۍ تِم تہِ، یِم واریاہ زیادٕ ٲسۍ عیاش، یِم واریاہ زیادٕ ٲسۍ غلط کار، تِمن تہِ گوٚو دعوت یتھ محمد۔ اَمہِ پتہٕ ووٚننکھ نہٕ یہِ تُہۍ چھِو یہِ چیٖز تہٕ یہِ چیٖز، یہِ نہ أسۍ چھِ کران حظ۔ دپان یہِ گٔے یہِ کمیونٹی ترٛاوٕنۍ أتی، اتھ کیٛاہ، اتھ نہ حظ، یِم نہ یِنٕے واپس۔ نہ، ژٕ کُس ٹھیکہٕ در؟ ژٕ کُس ٹھیکہٕ در؟ کانٛہہ یِیا واپس کِنہٕ نہ یی؟ سُہ کیٛاہ؟ یہِ چھُ اللہ تعالیٰ ہس تام، سُہ ہیٚکہِ کٲنٛسہِ تہِ بدلٲیِتھ۔ مگر ژےٚ تہٕ مےٚ چھُ ٹیگ تھوٚومُت دِتھ۔ ژےٚ تہٕ مےٚ چھُ بنوومُت پننہِ جایہِ مایِنڈ۔ اَسہِ چھُنہٕ یِمن دعوت ونٕنۍ کینٛہہ۔ یِم چھِنہٕ أسۍ پننِس یتھ سۭتۍ رلاوٕنۍ۔ یہِ چھِ حالات۔ مگر غٲر وٕچھِو، تِم چھِنہٕ یہِ چیٖز وٕچھان کینٛہہ۔ تِم چھِ وٕچھان، یہ انسان ہے تو انسان ہے۔ یہِ انسان پزِ پانس سۭتۍ رٹُن۔ بہرحال، رب دپان، یہِ کرن بیان ابو ہریرہ رضی اللہ تعالیٰ عنہ شریف، کُس حظ یا رسول اللہ صلی اللہ علیہ؟ فرمووُس کائناتٕکۍ امام صلی اللہ علیہ وسلم، اتقاہم، ییٚمِس تقویٰ تہٕ ییٚمِس پرہیزگٲری، یُس مقام تہٕ مرتبہٕ وول چھُ، سُے شریف چھُ سُے، ییٚمِس تقویٰ، ییٚمِس پرہیزگٲری، یُس ربس کھوژن وول، یُس نمازِ گُزار، یُس پروردگارس ہر معاملس اندر یاد تھاون وول۔ بیٚیہِ کٔمِس مقام، بیٚیہِ کٔمِس مرتبہٕ؟ بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلم۔ روایت حدیث ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ دپان، وما زاد اللہ عبدا بعفو الا عزا۔ معاف کرنہٕ سۭتۍ چھُنہٕ پروردگار أکِس بندس کینٛہہ کران، مگر أمۍ سٕنٛدِس عزتس کران ہُرٮ۪ر۔ معاف کرُن، اکھ أکِس درگُزر کرُن، ٹاپھِ نہٕ ٹاپھ کینٛہہ۔ ہاں؟ اورٕ ووٚتھ لڑاے، ژٕ اورٕ پڑن اکھ لِکھ، ژےٚ پَزِ تَس ستھ واپس۔ یہِ چھُنہٕ طریٖقہ کار کینٛہہ۔ ییٚمۍ معاف کوٚر، ییٚمۍ درگُزر کوٚر، یُس معٲفی دِنہٕ وول بنیو، أمِس کوٚرُکھ بیان، أمِس چھُ عزتس اندر ہُرٮ۪ر کران پروردگار۔ أمۍ سٕنٛدِس عزتس چھُ بڑاوان پروردگار۔ دُنیٲیی طور بٲسۍ تن یہِ چھُ کمزور، دُنیٲیی طور بٲسۍ تن نہ حظ یہِ نَے پوشی نہٕ، نہ حظ یہِ کتھ لگہِ أمۍ نَے أمِس بدلٕے یوت۔ مگر أمۍ اوس معاف کوٚرمُت، أمِس چھُ پروردگار کران بیان، ژےٚ دِیی مقام تہٕ مرتبہٕ، چٲنِس عزتس ہُرایہِ پروردگار۔ یہِ گوٚو دُنیٲیی طور۔ دُنیا اُخروی طور روزِ قیامت ییٚلہِ واتہِ، مقام تہٕ مرتبہٕ کمن آسہِ؟ بیان کرن قرآن مجید، تِمن آسہِ، من جاء بالحسنة فله خير منها۔ یِم رٕژر تہٕ نیکی ہٮ۪تھ یِن رب سٕنٛدِ دربار، یِمن کَرِ بہتریٖن بدلہٕ عطا پروردگار۔ اور یُتُے یوت نہٕ کینٛہہ، وهم من فزع يومئذ آمنون۔ یِمن تھٲیہِ روزِ قیامت گھبراہٹ نِش محفوظ پروردگار۔ ییٚلہِ کُنہِ جایہِ چھُنہ وُلٹہٕ معاملہٕ آسان، گھبراہٹ چھِ گژھان، یہِ چھُ آٹومیٹکلی گژھان پانے۔ روزِ قیامت آسہِ زبردست گھبراہٹ، کیٛاہ گژھِ؟ مگر یِمن تھٲیہِ محفوظ پروردگارن گھبراہٹ نِش، یِم کائناتس اندر نیکی کماون وٲلۍ آسن، حسنات کماون وٲلۍ آسن، یِمو نیکی آسن جمع کٔرمٕژ پننِس نامہ اعمالس اندر، یِمن دِ بہتریٖن بدلہٕ پروردگار، بیٚیہِ تھٲیِکھ گھبراہٹ نِش محفوظ پروردگار۔ کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلمن۔ بیٚیہِ کٔمِس؟ ییٚمِس حسن قرات، یُس رٕتۍ پٲٹھۍ قرآن پرن وول، یُس قرآنس قدر کرن وول۔ کرا آسہِ۔ تَلہٕ حظ کۭتیاہ آسن یتھ محلس اندر یِم رٕتۍ پٲٹھۍ آسن قرآن؟ کۭتیاہ آسن؟ اچھا، کۭتیاہ آسن تِم یِمن پنُن ناو آسہِ تگان پٔزۍ پٲٹھۍ لیکھُن؟ اتھ تُلن تقریباً 90% علاوے اتھ۔ ییٚلہِ قرآنِ مجیدٕچ ذِکِر یی، اتہِ تُلن نہٕ 10% تہِ اتھٕ کینٛہہ۔ وۄنۍ زن دپہِ ایل جی صٲب، کٔشیٖرِ ہُنٛد ایل جی صٲب زن دپہِ، صُبحن دِمہٕ بہٕ 1000 رۄپیہِ تِمن رٮ۪تہٕ پتہٕ رٮ۪تہٕ، یِم پنُن ناو لیکھن۔ کانٛہہ چھا باسان شُنٛگُلۍ پورِ روزِ گرِ کانٛہہ بُزرگا؟ کانٛہہ روزیا گرِ؟ سٲری دپان، مےٚ گوٚژھ ناو۔ مےٚ چھُ باسان کالہٕ کالے، راتو رات ہیٚچھن یِم ناو لیکھُن۔ کیٛازِ 1000 رۄپیہِ چھِ ریٚتۍ۔ قرآنِ مجیٖد دپان، نہ حظ، بہٕ بُزرگ وۄنۍ 60 ؤرِس کیٛاہ کرن قرآنِ مجیٖدس؟ نہ حظ، بھاے وۄنۍ 60 وُہُر گوٚوُس، 50 وُہُر، وۄنۍ کتہِ ہیٚچھِ قرآنِ؟ نہ حظ، وۄنۍ چھُنہٕ مےٚ قرآنِ مجیٖد ہیٚچھُن۔ 1000 رۄپیس پٮ۪ٹھ ہیٚچھکھ دستخط کرُن، مگر قرآنِ مجیٖد ہیٚچھکھ نہٕ۔ اتھ چھُ جواب دیُن پگاہ در دربارِ حضرت اللہ۔ تتہِ ما چلہِ یہِ چیٖز؟ نہ حظ، بہٕ اوسُس نا ان پڑھ۔ دپی زمیٖندٲری تجیا کرٕنۍ۔ یہِ توٚگیا وٕچھُن یتھ کُس بیول لگہِ زٔمیٖنس، یتھ کوٗتاہ نیرٮ۪م پتہٕ؟ ہاں؟ کوٗتاہ چھکس بیول؟ ییٚتہِ چھِ واریاہ تِم، یِمن بیول چھُ پتہ کتھ کوٗتاہ چھُ چھکُن، کمہِ انداز چھُ چھکُن۔ یہِ چھِ اَسہِ پَے۔ اتھ کوٗتاہ نیرِ واپس۔ پتہٕ ییٚلہِ اتھ ڈایگنوز چھِ لگاوان، ہے، کٕن سا وۄنۍ۔ ڈایگنوز لگاونس منٛز تہِ چھِ أسۍ مٲہِر، حالانکہِ ان پڑھ۔ علم چھُنہٕ، مگر اتھ منٛز چھُ برابر أسۍ۔ اتھ گژھِ نہٕ اکھ رۄپے اورٕ یور۔ مگر ییٚلہِ قرآنِ مجیدُک دیٖنُک معاملہٕ یِوان، اتہِ چھِ أسۍ ان پڑھ۔ اتھ چھُنہٕ اَسہِ پتہ۔ مگر حساب لاگٮ۪س پروردگار، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، الماہر بالقرآن مع السفرة الكرام البررة۔ یِم قرآنِ مجید بہترین اندازس منٛز پرن وٲلۍ، یِمن دی مقرب فرشتن اندر جاے محشرس اندر پروردگار۔ یِمن دی کمن اندر جاے؟ بہترین بزرگ فرشتن اندر جاے پروردگار۔ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ۔ اور تِمن یِم قرآن پرنٕچ کوٗشش آسن کران، قرآن آسن بار بار مُژراوان تہٕ پران، مگر مُشکل آسٮ۪کھ گژھان پرُن۔ اکھ گوٚو میٲنۍ پٲٹھۍ، اَسہِ چھِ ترٲومٕژ، نہ حظ، بہٕ پھِرے اوٚنٛگجہِ یوتن، بہٕ پھِرے اوٚنٛگجہِ یوت، اوٚنٛگجہِ یوت کیٛاہ پھِرکھ؟ ہیٚچھ اکُے سوٗرٕ ہیٚچھ، سُے پَر بار بار، اَتھ تہِ چھُ ثواب۔ زٕے سوٗرٕ ہیٚچھ، ترٛے سوٗرٕ ہیٚچھ، تہِ اوٚنٛگُج کیٛازِ پھِرناوَکھ؟ ییٚمِس شاق آسہِ گژھان، مُشکِل آسہِ گژھان، مگر پران آسہِ توتہِ، ہیٚچھان آسہِ توتہِ، أمِس کوٚرُکھ بیان، لہو اجران، أمِس چھِ زٕ اجر، اکھ قرآن پرنُک، بیٚیہِ مشقتُک، یُس أمِس مُشکِل چھُ گژھان پرُن۔ أمِس چھُ زٕ اجر لیکھان نامہ اعمالس ذاتِ ذوالجلال حضرت اللہ۔ مگر یہِ چھُ تیٚلہِ، ییٚلہِ ژٕ قرآن مُژراوَن وول بنکھ تہٕ پرن وول بنکھ۔ ژےٚ کر کٔرٕتھ کوٗشِش؟ آز چھُ موبایلس پٮ۪ٹھ چھُ سورُے کینٛہہ ہیٚچھان۔ میانہِ ماجہِ ہیوٚچھ موبایلہٕ پٮ۪ٹھ سورُے کینٛہہ، نیٹنگ ہیٚچھِن، ٹیلرنگ ہیٚچھِن، سورُے معاملہٕ ہیٚچھُن۔ تِم چیٖز ہیٚچھِن بناوٕنۍ، یِم نہٕ أمِس بناوٕنۍ ٲسۍ تگان۔ کۄکر پوٗت رَنُن ہیٚچھُن، سِنۍ ہیٚچھِن بناوٕنۍ، مگر قرآنِ مجید توٚگُس نہٕ پرُن۔ قرآنِ مجید توٚگُس نہٕ پرُن۔ میٲنِس بٲیِس، أمِس توٚگ سورُے کینٛہہ کڑُن موبایلہٕ منٛز۔ فلٲنۍ، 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 سورُے ہیٚچھُن۔ مگر ییٚلہِ قرآنُک معاملہٕ آو، قرآن توٚگ نہٕ ہیٚچھُن موبایلہٕ پٮ۪ٹھ تہِ۔ آزے اوس آسان، مگر ژےٚ مُژرووُتھ نہٕ، ژےٚ مُژرووُتھ نہٕ کینٛہہ۔ یہِ چھُ معاملہٕ، یِمن دی زٕ اجر پروردگار، یِم کوٗشِش کرن بار بار۔ بیٚیہِ کٔمِس آسہِ مقام تہٕ مرتبہٕ پگاہ محشرس اندر؟ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، راوی حدیث سیدنا معاویہ بن ابی سفیان رضی اللہ تعالیٰ عنہما، المؤذنون اطول الناس اعناقا یوم القیامہ۔ أمِس بانگِس آسہِ پگاہ گردن ہیوٚرُے پہم۔ أمِس بانگِس آسہِ پگاہ گردن ہیوٚر پہم۔ ییٚتہِ چھِ واریاہ ونان، دپان، ییٚتہِ حظ بانگ پران ہۄتھ مسجد، یتھ مسجد، بیٚیِس مسجد، مگر یِمن نہ چھنہٕ بانگ تگان پرٕنۍ۔ مگر مےٚ چھُ سوال اکھ، کانٛہہ چھا یُس پتہٕ بانگ پرِ یتھ مسجد؟ مےٚ چھُنہٕ باسان بانگ پرِ وۄنۍ ییٚتہِ کانٛہہ۔ اگر نہٕ سون عبدالسلام صُبحٲے بانگ پرِ، غلام محمد بانگ پرِ، بیٛاکھ غلام محمد بانگ پرِ، مےٚ چھُنہٕ باسان مسجد گژھِ اذان کینٛہہ ٹایمس پٮ۪ٹھ۔ گژھیا؟ نہ، اذان گژھِ نہٕ ٹایمس پٮ۪ٹھ واللہ۔ یہِ چھُ ٹر ونان کانٛہہ۔ یہِ چھُ ٹر ونان، دپان، نہ حظ، یِمن چھنہٕ اذانٕے تگان پرٕنۍ۔ یِم مہٕ پرنٲیُکھ اذان۔ پوٚز چھُ، یِمن چھنہٕ تگان پرٕنۍ۔ یِم چھِ بانگہِ منٛز واریاہ زیادٕ غلطی کران۔ مگر أنِہُن کانٛہہ یُس بانگ پرِوٕ مسجدن۔ مےٚ چھُنہٕ باسان مسجدن پرِوٕ بانگ کانٛہہ۔ یِمن مسجدن روزِ نہٕ دروازٕ بنٛدٕے، کٕہٕنۍ پرِوٕ نہٕ اذان۔ اگر نہٕ یِم بُزرگ تہِ اذان، یِم چھِ وۄنۍ کٲشِر پٲٹھی سۄ اورٕ یورٕ اَڑگڑٕے مَڑگڑٕے تہٕ پران چھِ۔ اگر أسۍ پرٛارو نا قارین، یِم ییٚتہِ محلس منٛز چھِ رٕژ اذان پران، مےٚ چھُنہٕ باسان تِم کیٛاہ وۄتھنو صُبحٲے نِندرِ۔ تِم پرنو نہٕ اذانہ وذانہ کٕہٕنۍ۔ پتہٕ چھو پران کیٛاہ؟ پتہٕ چھو اذان ورٲیی نٮ۪ماز پرنہِ۔ یہِ چھُ یِمنٕے بُزرگن مُبارک۔ یِم بُزرگ وُنہِ چھِو اَذان مسجدن، جلد ییٚلہِ یِم بُزرگ، یِمن کٔرِن پروردگار عزتس ہُرٮ۪ر، عمرِ ہُرٮ۪ر، برکت کرنکھ پروردگار، صحت تھٲینکھ پروردگار۔ ییٚلہِ یِم ییٚمہِ دُنیا نیرن نا، اسہِ ما چھِ کرایس پٮ۪ٹھ اذان تہِ تھاوٕنۍ؟ مؤذن چھُ اسہِ کرایس پٮ۪ٹھ پتہٕ تھاوُن، تٔمِس چھُ باضٲبطہٕ طور تنخواہ تھاوُن، یتھ حض پٔرزِ وۄنۍ وقتی طور وقتس نماز، ییٚتہِ آسِوٕ نہٕ اذان خٲطرٕ تہِ۔ مگر اگر اسہِ پتہ آسہِ ہا مؤذنس کوٗتاہ چھُ اجر، ہاں؟ أمِس کوٚرُکھ بیان، أمۍ سٕنٛز گردن آسہِ طویل پگاہ محشر نِس میدانس اندر، آسٮ۪س عزت و اکرام، گردن تھایس تھٔز پروردگار۔ یہِ کوٚرُے بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو جوانو، اذان ہیٚچھِو، اذان پٔرِو۔ یِمن بُزرگن تہِ میٲنۍ گُزٲرِش، یِم اذان پرن، ہنا أنِو پننہِ اذانہِ اندر تبدیلی، ہیٚچھِو اذان۔ أکِس ؤنِو مولوی صٲبس، ؤنِو بیٚیِس مولوی صٲبس، ؤنِو اذان ہیٚچھناون وٲلِس، ؤنِو نہ حض کتٮ۪ن چھُ مولوی صٲب غلطی گژھان، أسۍ کرہو پنٕنۍ غلطی دوٗر۔ تۄہہِ چھُ مُبارک، تۄہہِ چھُ میانہِ طرفہٕ مُبارک بٲدی، تُہۍ چھِو اذان دِوان۔ مگر کوٗشِش چھِ کرٕنۍ، قبرِ ہٕنٛدِس بٔٹھِس تام چھُ ہیٚچھان اِنسان، ہیٚچھِنۍ۔ نہ حض، مےٚ کتٮ۪ن چھِ غلطی گژھان، تتٮ۪ن کرٕ ہا بہٕ۔ مےٚ چھُ اشہدُ پرُن کہِ مےٚ چھُ اشہدُ پرُن؟ ہاں، یہِ چھُ ہیٚچھُن۔ مےٚ کیٛاہ چھُ پرُن، کم کلمات، کمہِ انداز پرٕ بہٕ؟ یِم چھِ ہیٚچھِنۍ یِم الفاظ۔ اور تِمن تہِ یِم اذان رٕژ پرن، تِم تہِ یِن برونٛٹھ کُن، تِم تہِ آسن کوٗشِش کران، بہٕ گوٚژھُس اذان، کیازِ پگاہ آسٮ۪س مقام تہٕ مرتبہٕ پروردگار، یوٚتن تام أمۍ سٕنٛز آواز گژھن، توٚتن تام دِ أمۍ سٕنٛدِس حقس اندر سۄ زٔمیٖن گوٲہی۔ یِم یِم یہِ اذان کُلۍ کٔٹۍ زٔمیٖن بوزن، یِم دِن أہنٛدِس حقس اندر گوٲہی، یہِ حض اوسُے اذان پران پروردگارا۔ مگر ژےٚ تہٕ مےٚ چھِ گال گژھان اذان پرٕنۍ۔ ژٕ تہٕ بہٕ دپان، نہ حض، وۄنۍ کتہِ، نہ، وۄنۍ چھےٚ مےٚ بانگٕے یوت پرٕنۍ۔ وۄنۍ چھےٚ مےٚ بانگٕے یوت پرٕنۍ۔ ہتہٕ حض، بانگٕے چھِ، اتھ چھُ مقام تہٕ مرتبہٕ، اتھ چھُ بُلندی، اتھ چھُ وقار رب سٕنٛدِ دربار۔ أمِس آسہِ مقام پگاہ در دربارِ حضرت اللہ جل شانہ و جل ذکرہ۔ نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلم، "ان امتی یدعون یوم القیامۃ غرا۔" یُس میٲنۍ اُمت آسہِ، یِم یِن پگاہ محشرس اندر، یِمن آسن اعضا چمکان۔ میٲنِس اُمتس آسن اعضا چمکان۔ یہِ کیٛاہ آسہِ؟ من آثار الوضوء۔ یپٲرۍ یپٲرۍ وضو آسٮ۪کھ کوٚرمُت، یہِ چھُ تٔمۍ سٕے، ییٚمۍ وضو آسہِ، یُس وضوَس کھوٗژمُت آسہِ۔ یتھ شیخ نور الدین رحمت اللہ علیہ کوٚر بیان، دوٚپُن، ادنَے کھوٗژُکھ وضوَس تہٕ سرٛانس، ادنَے کھوٗژُکھ وضوَس تہٕ سرٛانس، یام نادانس دٲڑ گٔے چھژٕے، سۄمبرِتھ دیُتُتھ دٔسلس تہٕ چھانس، خٲر تہٕ آسمانس میٚژٕے۔ أسۍ بنے کھوژن وٲلۍ۔ اسہِ دوٚپ، وَلہٕ حض سہلٕے چھُ، بہٕ روٗدُس مکان بناونس سۭتۍ آوُر، ہاں؟ بہٕ روٗدُس لُکہٕ ہٕنٛز جایہِ بناونس سۭتۍ آوُر، بہٕ روٗدُس بنگلہٕ بناونس سۭتۍ آوُر، مگر نماز روٗزٕم نہٕ یاد۔ ادنَے کھوٗژُکھ وضوَس تہٕ سرٛانس، یام نادانس دٲڑ گٔے چھژٕے، سۄمبرِتھ دیُتُم دٔسلس تہٕ چھانس، شیٖرم آسمانس میٚژٕے، مگر ڈاے گز زٔمیٖن وسُن چھُے پانس، شیٖرتھٕے لٔر تہٕ شیٖرتھ کتھ کیٖژ۔ بے شک کرن چٲنۍ اولاد دوٗر، تِم بنن چٲنِس مکانس ہیوٚر بۄن کرن وٲلۍ، مگر یُس ژےٚ اصلی مکان اوسُے، اتھ مکانس خٲطرٕ بنیووُکھ نہٕ تیٲری کرن وول۔ ژٕ نہ بنیوکھ نماز وقتس پٮ۪ٹھ پرن وول۔ ژےٚ دوٚپُتھ، مےٚ چھُ کماوُن، مےٚ چھُ دُکانٕے تھاوُن یَلہٕ، مگر نماز چھَم نہٕ وقتہٕ وِزِ پرٕنۍ۔ جمعہ دۄہ روٗدُکھ حرام کماوان، پنُن دُکان تھووُتھ اذانہِ پتہٕ تہِ یَلَے، پنُن کارٕبار تھووُتھ اذانہِ پتہٕ تہِ یَلَے۔ یُس اذانہِ پتہٕ ژےٚ کارٕبار کوٚرُتھ، اتھ چھُے حرام لیکھان پروردگار۔ گوٚو یا زانٛہہ آسان؟ أسۍ کیٛازِ یِوان سٲری ژیٖرۍ نٮ۪ماز؟ جمعہ دۄہ تہِ کیٛازِ أسۍ ژیر گژھان؟ یہِ کیٛاہ دٔلیٖل؟ اَسہِ چھُ حرامس گوٚمُت عادت۔ اَسہِ چھُنہٕ یہِ چیٖز، اَسہِ گوٚژھ پروردگار رٲضۍ گژھُن۔ ہے، بہٕ ما شۄنٛگہٕ کالہٕ صُبحن وۄتھٕے نہٕ؟ مےٚ ما جواب دیُن در دربارِ حضرت اللہ جل شانہ و جل ذکرہ؟ میٲنِس اُمتس آسن یِم وضوٗ کہِ اعضا چمکان، یِمن پرزنایہِ محمد رسول اللہ صلی اللہ علیہ۔ یِم اعضا آسن چمکان، یپٲرۍ یپٲرۍ آب، یپٲرۍ یپٲرۍ وضوٗ، یپٲرۍ آسن اعضا چمکان، یِمن آسہِ زبردست چمک۔ یہِ آسہِ مقام تہٕ مرتبہٕ اُمتس۔ کمہِ وجہ؟ وضوٗ کہِ وجہ، وضوٗ کہِ وجہ، نمازو ہٕنٛدِ وجہ۔ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ کٔمِس آسہِ مقام تہٕ مرتبہٕ؟ سیدنا عمرو بن مرہ جہنی رضی اللہ تعالیٰ عنہ کرن بیان، دپان، جاء رجل الی رسول اللہ صلی اللہ علیہ، شخص آو در خدمت رسول اللہ صلی اللہ علیہ، أمۍ کوٚر بیان، یا رسول اللہ صلی اللہ علیہ وسلم، رأیت ان شہدت ان لا الہ الا اللہ وانک رسول اللہ صلی اللہ علیہ، اگر بہٕ گوٲہی دِمہٕ یا بہٕ چھُس مانان اللہ تعالیٰ چھُ وحدہ لا شریک، مےٚ چھُ اتھ پٮ۪ٹھ ایمان، بیٚیہِ چھُو تُہۍ اللہ تعالیٰ سۭتۍ برگزید پیغمبر یا رسول اللہ صلی اللہ علیہ، وصلیت الصلاۃ الخمس، بیٚیہِ حض چھُس بہٕ پانٛژھ ٹایم نماز پران، اور وادیت الزکاۃ، بیٚیہِ چھُس زکوٰۃ تہِ کران ادا، وصمت رمضان، بیٚیہِ چھُس ماہ رمضان چہِ روزٕ تہِ داران۔ امہِ پتہٕ کر حض مےٚ بیان یا رسول اللہ صلی اللہ علیہ وسلم، فممن انا، بہٕ کمن سۭتۍ آسہٕ؟ مےٚ کمن سۭتۍ دی مقام تہٕ مرتبہٕ پروردگار؟ قال من الصدیقین والشہداء۔ ژےٚ تُلی صدیقینن سۭتۍ پروردگار، ژےٚ تُلی شہداہن سۭتۍ پروردگار۔ عمل چھُنہٕ زیادٕ بڑا کینٛہہ۔ یہِ ژےٚ تہٕ مےٚ آو نا بیان کرنہٕ، کلمہٕ چھُ پرنٕے أسۍ۔ اَسہِ چھُ اتھ پٮ۪ٹھ ایمان، رۄب چھُ کُن تہٕ وحدہ لا شریک۔ نبی صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سٕنٛدۍ برگزیدٕ پیغمبر۔ بیٚیہِ چھِ نمازن پانٛژن کران رٲچھ، زکوٰۃ چھُ دیُن مالس، امہِ پتہٕ چھُ ماہ رمضان چہِ روزٕ درنہِ۔ أمۍ کوٚر یُتُے بیان، حج کوٚرُن نہٕ بیان کینٛہہ، امہِ دۄہ آسہِ ہا نہٕ حج گوٚمُت فرض کینٛہہ، یِمے ژور کٔرِن بیان۔ امہِ پتہٕ کوٚرُکھ بیان، بہٕ کمن سۭتۍ وۄتھٕ یا رسول اللہ صلی اللہ علیہ؟ بیان آوُس کرنہٕ، ژےٚ تُلی شہداہن سۭتۍ پروردگار، ژےٚ تُلی صدیقینن سۭتۍ پروردگار۔ تَلہٕ سا نظر دِ، اَسہِ چھا آز یِم چیٖز نظرِ گژھان؟ أسۍ چھا یِمن چیٖزن پٮ۪ٹھ ڈاڈ کٔرِتھ، یِمن چیٖزن ییٚتہِ تہِ مقام تہٕ تَتہِ تہِ مقام، ییٚتہِ تہِ عزت تہٕ تَتہِ تہِ عزت؟ یِمن دی وتہِ تہِ مقام پروردگار، تتہِ تہِ مقام پروردگار، ییٚتہِ تہِ مقام پروردگار۔ مگر یِم اتھ چیٖزس کیٛاہ بنن؟ یِم اتھ چیٖزس بنن مقام تہٕ مرتبہٕ دِنہٕ وٲلۍ پننہِ زندگی اندر۔ سُہ تاجر یُس پٔزِس پٮ۪ٹھ آسہِ تجارت، اپُز نہٕ، اپُز قسم نہٕ۔ ییٚمۍ اپُز قسم کرنہٕ سۭتۍ پنُن تجارت کوٚر، أمِس کوٚرُکھ بیان، أمِس کوٚرُکھ بیان ترٛٮ۪ن شخصن سۭتۍ، نہ کرِ کلام پروردگار، نہ کرٮ۪کھ نظرِ رحمت پروردگار، نہ کرٮ۪کھ پاک پروردگار قیامت کہِ دۄہ۔ ترٛٮ۪ن شخصن۔ اتھ کوٚرُکھ بیان گۄڈٕنیُک المسبل، گۄڈوبن یزار تراون وول۔ یہِ چھِ اَسہِ باسان سہل کتھا۔ گۄڈوبن یزار تراون وول، نہ کرٮ۪س پاک پروردگار، نہ کرٮ۪س کلام پروردگار، نہ کرٮ۪س نظرِ رحمت پروردگار۔ دوٚیِم، المنان، احسان جُٹلاون وول۔ اگر نہٕ مےٚ دِژیوُے گازرِ بیول، بہٕ یَتھ گازرِ۔ مثال، بہٕ کرٕ تۄہہِ پنٕنۍ پٲٹھی بیان۔ اگر نہٕ مےٚ دِژیوُے ہاکہٕ بوٚد، کھیٚیے یوت کھیانایوتھن عیال۔ اگر نہٕ مےٚ کریوُے مدد، اگر نہٕ مےٚ بنیوُے دِنہٕ وول، کورِ کریوتھ تیٚلہِ خاندر، نیٚچوِس کریوتھ خاندر، اگر نہٕ بہٕ دِژیو، مےٚ بنیوسٕے دِنہٕ وول۔ ییٚمۍ احسان کرنہٕ پتہٕ احسان جُٹلو، نہ کرٮ۪س نظرِ رحمت پروردگار، نہ کرٮ۪س پاک پروردگار، نہ کرٮ۪س دٲخل جنت پروردگار، کلامٕے کرٮ۪س نہٕ محشرس اندر پروردگار۔ آز چھُ اسہِ اندر یہِ لبنہٕ یِوان اکثر۔ دِنہٕ پتہٕ چھِ أسۍ احسان جُٹلاوان۔ نہ حض، مے دیُتُس نہٕ۔ نہ حض، یہِ پکہِ ہا یوٗت برونٛٹھ، اگر نہٕ اَسے مدد، اگر نہٕ مدد کریوس، تیٚلہِ کیٛاہ گوٚو؟ مۄکلیو۔ سورُے کوٚرُے ضایع پروردگارن۔ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ کنہِ پٮ۪ٹھ روٗد چھُ پٮ۪وان، اتہِ چھنہٕ رب روزان کِہیٖنۍ، یِتھٕے پٲٹھۍ چھُ أمۍ سُنٛد عملہٕ مۄکلان۔ ترٛیٚیِم کوٚرُکھ بیان سُہ تاجر، ییٚمۍ تجارت کوٚر مگر قسم ہٲے ہٲے۔ گۄڈٕ دپان 1200، ہاوان قسم 500۔ پتہٕ واتان 1000، ہاوان بیٚیہِ زٕ ژور قسم۔ پتہٕ واتان 800، لاسٹس واتان 200 پٮ۪ٹھ۔ تیٖتِس کالس آسن 48 قسم کٔرمٕتۍ، نہ کرٮ۪س پاک پروردگار، نہ نظرِ رحمت پروردگار، ہاں؟ نہ کرٮ۪س کلام پروردگار۔ کوٚر بیان محمد رسول اللہ۔ مگر یُس پزیور تاجر، التاجر الصدوق الامین، امانت دار تہٕ پزیور تاجر، مع النبیین والصدیقین والشہداء، أمِس تُلہِ نبیٖنن سۭتۍ پروردگار، أمِس تُلہِ شہداہن سۭتۍ پروردگار، أمِس تُلہِ صدیقیٖنن سۭتۍ پروردگار۔ سُہ تاجر یُس پوٚز تاجر، یُس پزیور تاجر، یُس امانت دار تاجر، أمِس تُلہِ نبیٖنن سۭتۍ پروردگار، صدیقیٖنن سۭتۍ پروردگار، شہداہن سۭتۍ پروردگار۔ بیٚیہِ آسہِ تٔمِس مقام تہٕ مرتبہٕ پگاہ، ییٚمۍ پنٕنۍ شرارت ژٲپ۔ طاقت اوسُس بدلہٕ ہیٚیہِ ہس أتی، مگر کوٚرُن کنٹرول پننِس شرارتس پٮ۪ٹھ، چیٚیَن شرارت۔ أمِس کوٚرُکھ بیان، أمِس دی پگاہ محشرس اندر پروردگار کرٛٮ۪کھ، یہِ أنِوُن بُلٲیِتھ سارنٕے برونٛٹھ کنہِ، امہِ پتہٕ کرٮ۪س پروردگار بیان، اے میانہِ بندٕ، اے میانہِ بندٕ، کرنمن حور العینو اندر یۄس حور پسند چھے، تٔمِس سۭتۍ کرے نکاح۔ یۄس ژےٚ یِمو حورو اندر پسند یی، حور العینو اندر، تٔمِس سۭتۍ کری نکاح پروردگار۔ نیر، کرُن پسند تہٕ نِن پانس سۭتۍ۔ محشرس اندر کرٮ۪س آلو ذات ذوالجلال حضرت اللہ۔ ییٚمۍ عاجزی کٔر اختیار، طاقت اوسُس یہِ لاگہِ ہا 1 لچھ قمیض یزار، طاقت اوسُس یہِ لاگہِ ہا 50,000 ہُنٛد کوٹھ، طاقت اوسُس یہِ لاگہِ ہا کارا کولی 10,000 تہٕ 20,000 ہٕنٛز، مگر لٲجِن نہٕ، لٲجِن نہٕ کینٛہہ، اختیار کوٚرُن تواضع۔ أمِس لاگہِ پروردگار پگاہ لباس محشرس اندر۔ سُہ لباس دپٮ۪س کرنمو تقوی گزار لباسو اندر پسند، یُس خۄش گژھی تہٕ لاگ۔ محشرس اندر ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ بہرحال، یِم چیٖز پزن اَسہِ کائناتس اندر یاد تھاوٕنۍ۔ اور یُس کٲنٛسہِ تعزیت کرن وول بنیو، أمِس کوٚرُکھ بیان نبی رحمت صلی اللہ علیہ وسلمن، أمِس لاگہِ محشرس اندر سبز لباس پروردگار، أمِس لاگہِ سبز لباس پروردگار۔ یُس کٲنٛسہِ بٲیِس تعزیہ کرن وول بنیو، دلاسہٕ دِنہٕ وول بنیو، ییٚلہِ أمِس بٲیِس تکلیف، سبز لباسس اندر کرٮ۪س ملبوس ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ یُس کٲنٛسہِ جانورس پٮ۪ٹھ رحم کرِ، أمِس کرِ رحم محشرس اندر پروردگار۔ جانورس پٮ۪ٹھ، ژرِ پٮ۪ٹھ، کوترس پٮ۪ٹھ، کٲنٛسہِ تہِ جانورس پٮ۪ٹھ یُس رحم کرِ، أمِس کرِ رحم ذات ذوالجلال حضرت اللہ۔ مگر کتہِ؟ محشرس اندر۔ یہِ کوٚر بیان محمد عربی صلی اللہ علیہ وسلمن۔ یہِ اوس موضوع، عزت کتہِ کرِ عطا پروردگار۔ عزت چھُ تیٚلے ییٚلہِ ژٕ کائناتس اندر تقوی کرکھ اختیار، پرہیزگٲری کرکھ اختیار، ژےٚ دِیی یتھ دُنیاہس اندر تہِ عزت پروردگار، ٲخرتس اندر تہِ عزت پروردگار۔ یِم مےٚ چیٖز کٔرۍ بیان، یِم چھِ زندگی اندر انٕنۍ۔ اللہ تعالیٰ کرِ انشاءاللہ عزت عطا یتھ دُنیاہس اندر تہِ، ٲخرتس اندر تہِ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔